إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ میانیو بزرگو دوستو، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز شان کیٛاہ ٲس؟ انسان عجیب ییٚلہِ بوزان چھُ شان کیٛاہ ٲس۔ کتاب اکھ چھِ شواہد النبوہ، شواہد النبوہ۔ یہِ چھُ اکھ عجیب و غریب واقعہ لیوٚکھمُت۔ ییٚلہِ انسان چھُ پران، انسان چھُ سونٛچان کہِ محمد رسول اللہ سٕنٛز شان کیٛاہ ٲس اور صحابہن ہٕنٛز اطاعت کیٛاہ ٲس، حکمٕچ تعمیل کیٛاہ ٲس، تِم کوٗتاہ محبت، عشق و محبت ٲسۍ کران کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ میانیو بزرگو دوستو، لیکھان واقعہ، دپان مکہس منٛز ٲس اکھ فیملی روزان۔ کیٛاہ ٲس روزان حض؟ فیملی ٲس روزان۔ یِم ٲسۍ خاندار تہٕ زنان، بیٚیہِ ٲسِکھ زٕ بچہِ۔ اکھ بچہِ اوس 7 وُہُر، بیٛاکھ بچہِ اوس 8 وُہُر۔ اور یِم ٲسۍ سٮ۪ٹھاہ غریٖب، یِم ٲسۍ سٮ۪ٹھاہ پریشان۔ اگر مِلیٛاو کُنہِ ساتہٕ رِزق، تیٚلہِ گٔیے سا، تیٚلہِ کھیٚیاکھ رِزق، لیکن ییٚمہِ ساتہٕ نہٕ مِلیٛاو، تَمہِ ساتہٕ ٲسۍ تھاوان یِم روزٕ۔ اکھ ٹایم اوس مِلان، بیٛاکھ اوس نہٕ مِلان کِہیٖنۍ۔ سٮ۪ٹھاہ غُربت منٛز ٲسۍ زندگی گُزاران۔ اور یِمن اوس اکھ لۄکُٹ ژھاوٕلۍ پوٚت۔ ژھاوٕلۍ پوٚت اوس لۄکُٹ، یِمو کٔر اَمی ساتہٕ اَتھ نیت، ییٚلہِ یہِ بوٚڑ گژھِ، ییٚلہِ یہِ بوٚڑ گژھِ، أسۍ کَرو دعوت کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ بیٚیہِ یِن تٔمِس سۭتۍ ابو بکر، زٕ ژور صحابہ یِن بیٚیہِ۔ کیٛازِ؟ ییٚمہِ ساتہٕ تِہُنٛد پایہِ مُبارک سٲنِس گرس منٛز پیٚیہِ، ییٚمہِ ساتہٕ تِم تشریف اَنن، دُنیا کائناتٕکۍ سردار ییٚمہِ ساتہٕ تشریف اَنن سٲنِس گرس اندر، اَسہِ چمکہِ مقدر، اَسہِ چمکہِ، سٲنِس گرس منٛز وسن رحمت، سٲنِس گرس منٛز والہِ اللہ تعالیٰ رحمت۔ اس لیے کرن أمِس نیت۔ کینٛہہ کالا چھُ گژھان اور یہِ ژھاوُل پوٚت ییٚلہِ بوٚڑ چھُ گژھان، اَمہِ پتہٕ چھُ ٹایم واتان، یہِ سوزان چھِ زٔنۍ پننِس خاندارس، دپان چھُس، "نیر دِ دعوت کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔" لیکن آز تہِ اگر أسۍ وٕچھو، روب چھُ آسان، ییٚلہِ کانٛہہ اللہ وول چھُنہ یِوان، یا کانٛہہ مفتی صٲب، مولوی صٲب، یُس بُزرگ چھُ آسان، اللہ تعالیٰ سُنٛد ولی چھُ آسان، تٔمۍ سُنٛد روب چھُ عجیٖب آسان۔ اِنسان چھُ دَپان، بہٕ وَنہٕ ہا کینٛہہ، لیکن سُہ چھُنہٕ ہٮ۪کان ؤنِتھ۔ سُہ چھُ دَپان، خبر مےٚ ما گژھِ ادبَس منٛز کینٛہہ غلطی، یَتھ مےٚ ما گژھِ بے ادبی۔ اور یہِ کٔمۍ سُنٛد دربار چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحابی چھُ گژھان، عصر ٹایمَس چھُ گژھان، نمازِ عصر۔ ییٚلہِ گژھان چھُ دعوت دِنہِ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ واتان چھُ مسجدِ اندر، اَتہِ چھُ مجلس منٛز بِہان، ہٮ۪وان چھُ وَنُن، لیکن ؤنِتھ چھُنہٕ ہٮ۪کان۔ روب چھُنہ اکھ روب، ہیٚنۍ چھُنہٕ ہٮ۪کان ؤنِتھ، گُزریو ٹایم۔ اَمہِ پتہٕ واتان ٹایم کَمیُک؟ عصرٕ پتہٕ چھُ واتان مغربُک ٹایم۔ وۄنۍ چھُ سونٛچان، وۄنۍ وَنہٕ کر؟ مغرب پتہٕ وَنہٕ۔ مغرب پتہٕ دِمہٕ دعوت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مغربُک ٹایم تہِ چھُ واتان، اَمہِ پتہٕ تہِ چھِ بیٚیہِ صحابہ مجلس لٔگِتھ، یہِ چھُنہٕ بیٚیہِ ہٮ۪کان بیان کٔرِتھ، یہِ چھُنہٕ بیٚیہِ ہٮ۪کان ؤنِتھ کہِ محمد رسول اللہ، پگاہ حض چھُو تۄہہِ میانہِ گرِ دعوت۔ بیٚیہِ نیوٗکھ صحابہ حضرت ابو بکر صدیق نِوان، حضرت عثمان، حضرت علی، حضرت عمر رضی اللہ تعالیٰ عنہ نِنۍ پانس سۭتۍ تشریف أنِو بیٚیہِ صحابہ۔ لیکن یہِ چھُنہٕ ؤنِتھ ہٮ۪کان، یہِ چھُنہٕ وۄہنٕے وَننَس۔ اَمہِ پتہٕ چھِ گژھان مغرب نٮ۪مازِ پتہٕ کۄس نٮ۪ماز؟ عشاء نٮ۪ماز۔ دَپان، وۄنۍ کَرَن تۄہہِ، نہ، وۄنۍ تہِ وَنہٕ، وۄنۍ دِمَس دعوت۔ لیکن عشاء نٮ۪ماز تہِ چھِ گژھان، اَمہِ پتہٕ گژھان بیٚیہِ دعوت دِنہِ، یہِ چھُنہٕ ہٮ۪کان بیٚیہِ ؤنِتھ۔ وٕچھان چھُ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نظر پٮ۪وان أمِس کُن کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم، دَپان چھُس، کینٛہہ چھُنہٕ پرواے۔ أسۍ یِمو پگاہ دعوت کھیٚنہِ، أسۍ یِمو پگاہ، ووٚنُن نہٕ وُنہِ، أسۍ یِمو پگاہ دعوت کھیٚنہِ، أسۍ یِمو پگاہ، مےٚ سۭتۍ یی عمر تہِ، مےٚ سۭتۍ یی عثمان تہِ، مےٚ سۭتۍ یی علی تہِ، رضی اللہ تعالیٰ علیہم اجمعین۔ سٲری یِن مےٚ سۭتۍ، کینٛہہ چھُنہٕ پرواے، تِکیٛازِ خاندارِنۍ تہِ گٔے توٚتام پریشان، سُہ چھُ عصرس گوٚمُت، اَسہِ چھِ تیٲری کرُن، کائناتُک سردار، کائنات ییٚلہِ خٲطرٕ تیار آیہِ کرنہٕ، سُہ حض یی دعوت سٲنِس گرس منٛز۔ اور وُنہِ چھُ سُہ نوٚنُے، خاندار چھُ وُنہِ نوٚنُے، حالانکہ سُہ چھُ دعوتٕے دِوان، وۄنۍ چھُس وَنان پانے محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض یِمہٕ پگاہ دعوت کھیٚنہِ۔ میانہِ بُزرگو دوستو، دوران دوران گژھان گرٕ، وَنان چھُ خاندارنہِ، دوٚپنَس، معاملہٕ گوٚو یِتھ کٔنۍ، مےٚ نہ حض بۄہڑیوس ییٚتہِ تٔمِس وَننَس دعوتہٕ خٲطرٕ، تِمو حض ووٚنُے پانے، تِمو حض کوٚرُے پانے سٲنۍ دعوت قبوٗل۔ گوٚو یہِ دعوت کٔمۍ کٔر قبوٗل سٲنۍ تیٚلہِ؟ اللہ تعالیٰ ہن۔ اللہ تعالیٰ ہن کوٚر نا مطلع، کُس؟ محمد رسول اللہ۔ یہِ بنٛدٕ وَنان کیٛاہ چھُ یَژھان؟ میانہِ بُزرگ، تِم دَپان چھِ، سٲنۍ دعوت حض کٔرٕے اللہ تعالیٰ ہن تہِ قبوٗل۔ اَمہِ پتہٕ گژھان تیٲری، یہِ سادن أمِس زنانہِ۔ لیکن اگر آز سادِ نا مرد زنانہِ، تٔمِس کیٛاہ چھِ وَنان؟ یہِ چھُ زنانہِ ہُنٛد غلام، چھُنہ وَنان؟ یہِ چھُ عام۔ یہِ صحابہ کِتھ کٔنۍ سادن أمِس زنان، تیٲری چھِ لگان۔ اور یہِ کَٹھ چھُ نیٚبرٕ کنہِ گٔنڈِتھ آمُت تھاونہٕ۔ ییٚلہِ تیٲری سادن چھُ سٲرسٕے، پردٕ چھِ لاگان، ییٚتٮ۪س حض رَنو۔ اور وۄنۍ چھُنہ شامُک ٹایم، بچہِ شۄنٛگۍ، 7 وُہُر تہٕ 8 وُہُر چھُ بچہِ، یِم شۄنٛگۍ۔ یِمن چھَنہٕ بٲژَن دۄن نِندٕر یِوان کیٛازِ یِم چھِنہ خۄش کہِ أمِس چھُ اَنان دُنیاہُک سردار حظ یی دعوت کھٮ۪نہِ سٲنِس گرس منٛز۔ سون مُقدر حظ چمکہِ، سون قٕسمت حظ چمکہِ وۄنۍ۔ اَمہِ پتہٕ یِم چھِ کران تیٲری، دپان چھِس خاندارٮ۪ن، محمد صلی اللہ علیہ وسلم ییٚلہِ پگاہ تشریف انن، محمد صلی اللہ علیہ وسلم بیہن ییٚتٮ۪س، عمر بیہن ییٚتٮ۪س، ابو بکر صدیق بیہن ییٚتٮ۪س، حضرت علی بیہن ییٚتٮ۪س۔ خاندار چھُس ونان، نہ، نہ، اتٮ۪س چھُ ہوا یِوان، تِمن گژھِ اتٮ۪س تکلیف۔ یُتُے چھِ یِم راتس سونٛچان، ڈِسکس، ٹینشن چھُنہ، کیٛازِ کانٛہہ بے ادبی گٔژھ نہٕ گژھٕنۍ، تِکیٛازِ کٔمِس چھُ یُن دُنیاہُک سردار، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ تشریف انُن۔ دپان چھُس، نہ، ییٚتٮ۪س بیٚہہِ، أمِس دپان، نہ، ییٚتٮ۪س گژھٮ۪س تکلیف، ییٚتٮ۪س بیٚہہِ کوٚرُکھ طے۔ امہِ پتہٕ ییٚلہِ رننہٕ آو، ییٚلہِ صُبحس ؤتھۍ، اوٚنُکھ یہِ، آو یہِ کٹھ اننہٕ، ییٚلہِ اننہٕ آو، امہِ پتہٕ کوٚرُن کیٛاہ؟ بسم اللہ، اللہ اکبر، کوٚرُکھ یہِ ذبح۔ ییٚلہِ ذبح آو کرنہٕ، ذبح آو کرنہٕ، بچہِ کیٛاہ چھِ؟ بچہِ چھِنہ وٕچھان، یِمو اوس نہٕ اوٚتام یہِ تماشہٕ وٕچھمُت، ذبح گژھان زٕہٕے۔ امہِ پتہٕ گژھان کٲم، ییٚلہِ یِم أمِس کھَش چھِ کران، پکناوان چھِس اندر، کران رننٕچ تیٲری۔ کیٛاہ کران؟ رننٕچ تیٲری کران۔ کمہِ خٲطرٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بچہِ چھِنہ وٕچھان، یُس 8 وُہُر بچہِ چھُ ونان 7 ؤرِس بچس، دپان چھُس، وَلہٕ بہٕ ہاوے اوٚبن کِتھ کٔنۍ کوٚر کھَش۔ یہِ تُلان یِہوٚے شرٛاکھ، دپان، نہ، یِتھُے تہٕ کٹھ نیوٗکھ اندر۔ دپان، یہِ تُلان یِہوٚے شرٛاکھ، یہِ لاگان کٔمِس؟ لۄکٹِس بٲیِس۔ یہِ گژھان اَتہِ انتقال۔ أمِس کیٛاہ گژھان؟ أمِس ژَلان کرٛٮ۪کھ نیٖرِتھ گژھان۔ مگر پتہ ما چھُ، سُہ تہِ چھُ بیٚہان سیوٚد، ہُہ تہِ چھُس لاگان۔ وٕچھ، یِتھ کٔنۍ کوٚرُکھ کھَش، ییٚلہِ کھَش چھُ یِوان کرنہٕ، أمِس گژھان أتھی انتقال، کرٛٮ۪کھ ژَلان نیٖرِتھ، أنٛدرٕ یِوان مول نیٖرِتھ۔ ییٚلہِ سُہ وٕچھان، أمۍ کوٚر کُس ذبح؟ أمۍ کوٚر لۄکُٹ بوے ذبح۔ اور یہِ چھُ لاران أمِس پَتَے، ژےٚ کیٛاہ دٔلیٖل گٔیی؟ ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ژےٚ ژھُنُتھ پَنُن بوے قتل کٔرِتھ، ژےٚ ژھُنُتھ یہِ کھَش کٔرِتھ أمِس۔ لاران پَتَے یہِ بَچہِ کھوژان، وۄنۍ ترٛاوِ نہٕ مےٚ مول۔ یہِ ژَلان، یہِ ژَلان، یہِ کھَسان پہاڑَس پٮ۪ٹھ، مول لاران پَتَے، یہِ ژھٕنان پہاڑ پٮ۪ٹھ دۄن تہٕ یہِ تہِ گژھان فوت۔ یہِ تہِ گژھان فوت۔ وۄنۍ دۄنوَے بَچہِ بَچے نہٕ کِہیٖنۍ۔ لیکن دعوت کَس چھِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ کٔنۍ چھِ یِم پننِس یَتھ دِلَس پٮ۪ٹھ کٔنۍ تھاوان؟ موج کیٛاہ کَرِ، کۭژاہ چھِ تڑپان، یۄس موج بَچہِ سٕنٛدِ خٲطرٕ 9 رٮ۪تَن سختی چھِ تُلان، پَتہٕ أمِس بَچَس یہِ زبان ہیٚچھناوان، وَنُن ہیٚچھناوان، پَتہٕ چھُ یِہوٚے نیٚچُو، پَتہٕ چھِ یِہوٚے کوٗر پَگاہ أمِس ماجہِ وَنان، ژےٚ چھُے نہٕ وۄنۍ وَننُے تَگان۔ ژےٚ چھُے نہٕ وۄنۍ وَننُے تَگان، ژےٚ چھے نہٕ کَتھَے تَگان۔ پَتہٕ وَنان مٲلِس، ژےٚ نہ چھُے تَگان کَتھٕے کَرٕنۍ، وَلہٕ بہٕ کَرٕ پانَے کَتھ۔ حالانکہِ ہیٚچھنومُت مٲلۍ مٲلۍ۔ اور یہِ موج، یہِ مول، یِم نہٕ وَدان، یِم کَران برداشت۔ کیٛازِ؟ اگر محمد رسول اللہ پَتہ لٔج، سُہ کَرِ نہٕ دعوت، سانہِ گَرِ کھیٚیہِ نہٕ سُہ دعوت، تِمَن نہ حظ گٔژھ خبر اَمِچ لَگٕنۍ کِہیٖنۍ۔ اَمہِ پَتہٕ کیٛاہ کَران کٲم؟ تُلان، ترٛاوان گرٕ، پٔتۍ کِنۍ آسان گرس جاے، أتھۍ منٛز ترٛاوان، ترٛاوان چھِ ژادر پٮ۪ٹھٕ، دۄنوَے لاش چھِ أتتھٕے، دۄنوَے جنازٕ چھِ أتتھٕے، اور گژھان مشغوٗل کتھ منٛز؟ تیٲری منٛز۔ کمہِ خٲطرٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عشق و محبت کیٛاہ چھِ؟ یہِ موج کیٛاہ چھِ؟ یہِ خاتوٗن کیٛاہ چھِ؟ اگر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن منٛز یِژھ غیرت آسہِ ہا، سون قوم آسہِ ہا واریاہ برونٛٹھ ووتمُت۔ میانیو بزرگو دوستو، یہِ موج تھاوان، یہِ کران رننٕچ تیٲری۔ دَپان چھُس، محمد رسولس نہ حظ گژھِ شک گژھُن۔ اگر تِمو حظ بوٗز، تِم نہ حظ کھٮ۪ن دعوت۔ اور سٲنِس گرس منٛز آو اَوَے اکھ موقعہٕ، گرٕ پٮ۪ٹھ چھِ أسۍ انتظارس کہِ محمد رسول اللہ صلی اللہ علیہ وسلم انن نا تشریف سٲنِس گرس۔ سون مقدر چمکہِ ہا، سون قسمت چمکہِ ہا۔ وۄنۍ اگر تِم آے، تِم نہ حظ کھٮ۪ن دعوت، سون مقدر نہ حظ چمکہِ۔ انان چھِ تشریف، انان چھِ تشریف۔ دسترخوان چھُ یِوان بِچھاونہٕ۔ یہِ موج چھِ پردس پٔتۍ کِنۍ، أمِس چھِ سیٖنس پٮ۪ٹھ کیٛاہ تھٲومٕژ کٔنۍ سیوٚدُے، اوٚش چھُنہٕ ترٛاوان کینٛہہ۔ یہِ مول، یہِ چھُ دَپان، حالا کرو أسۍ دعوت کٔمِس؟ أسۍ کھیٛاناوہون محمد رسولن دعوت، اَمہِ پتہٕ وٕچھو أسۍ پنُن معاملہٕ کیٛاہ آسہِ کرُن، اَمہِ پتہٕ وٕچھو پننٮ۪ن اولادن معاملہٕ کیٛاہ آسہِ کرُن، پتہٕ آسہِ ہا وَدُن، آسہِ ہا کیٛاہ آسہِ، یہِ کرو أسۍ پتہٕ، لیکن فی الحال کھٮ۪و تہٕ برداشت۔ یہِ چھُ وَنان خاندارنہِ، خاندار چھُ وَنان خاندارنہِ، خاندارنہِ تہِ چھِ وَنان خاندارَس کہِ محمد رسول اللہ نہ حظ گژھِ محسوٗس گژھُن کہِ اَسہِ چھُ یہِ معاملہٕ گوٚمُت گرِ۔ یہِ چھُ عشق و محبت۔ میانیو بُزرگو دوستو، اَمہِ پتہٕ کیٛاہ گژھان کٲم؟ ییٚلہِ دسترخوان یِوان بِچھاونہٕ، پردس پٔتۍ کِنۍ پِلناوان کۄس خاتوٗن؟ صحابیہ پِلناوان أمِس صحابس۔ أمِس ہا کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اَنان چھِ، ییٚلہِ ژوٚٹ چھُ تُلان کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ تہِ چھِ تُلان، لیکن أسۍ چھِ تھاوان پتھر۔ کیٛاہ تھاوان؟ پتھر۔ اور یِم دیٖگر صحابہ، یِم تہِ تھاوان پتھر۔ دٔلیٖل کیٛاہ؟ محمد رسول، تُہۍ کیٛازِ تھٲووٕ ژوٚٹ پتھر؟ یہِ صحابی وَنان، دَپان چھُس، بچہِ زٕ کَتہِ چھِ؟ بچہِ زٕ کتہِ چھِ؟ یہِ صحابی چھِس ونان، کوٗتاہ بوٚڑ کٔنڈۍ چھِ أمۍ تھٲومٕژ یتھ دِلس پٮ۪ٹھ، اوٚش قطرٕ تہِ چھُنہٕ وسان۔ دوٚپنس، یا رسول، تِم ترٛاوکھ، تِم سوٗز مےٚ نٮ۪بر گِنٛدنہِ، تِم سوٗز مےٚ نٮ۪بر گِنٛدنہِ۔ کیٛازِ سوٗزِتھ نٮ۪بر گِنٛدنہِ؟ دوٚپنس، تِم چھِ سیت دٕنان ییٚتہِ۔ خبر تِم ما ونہِ ہن بے ادبی ما کرِ ہن تُہنٛدِس خدمتس منٛز، چیٖزن ما ستایہِ ہن۔ اوے ییٚلہِ آز تہِ چھِ اَسہِ مہمان آسان یُن، أسۍ چھِنہ یِم لۄکٕٹۍ بچہِ سوزان نٮ۪بر، کپ ما پھٕٹراین، تِرچہِ ما پھٕٹراین، پیالہٕ ما پھٕٹراین، یا مہمانن ما ونن کینٛہہ، کٲنٛسہِ ما لیکھ ما کرن، یا بربُل ما ونن۔ دوٚپُس، مےٚ حظ سوٗزۍ تِم نٮ۪بر گِنٛدنہِ، مےٚ دوٚپ، تُہۍ چھِو تشریٖف انان، تُہنٛدِس دربارس منٛز گٔژھ نہٕ کانٛہہ تہِ گُستٲخی گژھٕنۍ، کانٛہہ تہِ کٔمی گژھِ نہٕ روزٕنۍ۔ تِم حظ سوٗزۍ مےٚ نٮ۪بر گِنٛدنہِ۔ دوٚپُن چھُس، کیٛازِ سوٗزِتھ نٮ۪بر گِنٛدنہِ؟ نہ، گۄڈٕ انُکھ تِم شُرۍ۔ قسم چھُم تٔمِس رۄبہٕ سُنٛد، ییٚمِس قبضس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد زُو چھُ، جان چھُ، توٚتام کھٮ۪مَے نہٕ بہٕ بتہٕ کینٛہہ، توٚتام کھٮ۪مَے نہٕ بہٕ دعوت کینٛہہ، یوٚتام نہٕ تِم شُرۍ زٕ کھیٛاوَن نہٕ۔ یِم کیٛاہ کرِ؟ یہِ چھُنہٕ توتہِ محسوٗس کران أمِس کِہیٖنۍ، کِہیٖنۍ۔ دَپان چھُس، یا رسول، تُہۍ کھیٚیِو حظ، تِم حظ یِن پَتہٕ تِم کھٮ۪ن۔ دَپان چھُس، نہ، نہ، محمد رسولن ہو قسم، تٔمِس ذاتہِ ہُنٛد ییٚمِس قبضس منٛز میون جان چھُ، بہٕ نہ حظ کھٮ۪مَے، بہٕ نہ حظ لَدٕ ٲسَس ژۄچہِ ٹُکڑٕ توٚتام، یوٚتام نہٕ تِم زٕ شُرۍ یِن یوٚتَس۔ وۄنۍ کیٛاہ وَنہِ؟ أنٛدرٕ ژَلان کرٛٮ۪کھ نیٖرِتھ کٔمِس؟ أمِس صحابیاتہِ خاندارنہِ۔ ییٚلہِ کرٛٮ۪کھ چھَس ژَلان، ماجہِ تہِ چھَس بوزناوان، یا رسول اللہ، یِتھ کٔنۍ حظ گوٚو معاملہٕ۔ لۄکٕٹۍ بٔڑۍ بٲے حظ لٔگۍ لۄکٹِس بٲیِس چھُرۍ، سُہ حظ گوٚو فوت۔ پَتہٕ کھوٗژ، وۄنۍ ترٛایہِ نہٕ مےٚ والد صٲب، مول ترٛایَم نہٕ کینٛہہ، سُہ حظ کھوٚت پہاڑَس پٮ۪ٹھ ژَلان ژَلان، تٔتی ژھٕنِن اورٕ، سُہ تہِ حظ گوٚو۔ دوٚپنَس، چھُ کَتہِ؟ نیران پردٕ ہٮ۪تھ یہِ خاتوٗن صحابیہ، نیران نِوان کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٚش چھُ وۄنۍ آران۔ ییٚلہِ پردٕ آو تھوٚد تُلنہٕ، اَتہِ کٕم چھِ؟ اَتہِ چھِ زٕ لاش یِمن، یِمن معصوٗم خوٗبصوٗرت بچہِ چھِ۔ کرٛٮ۪کہٕ چھِ دِوان موج، کرٛٮ۪کہٕ چھِ دِوان مول۔ دَپان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ گٔژھۍزیو نہٕ وۄنۍ بَتہٕ کھیٚنہِ، بَتہٕ کھٮ۪نَے، دعوت کھٮ۪نَے نہ حظ ژٔلۍزیو۔ سون مُقدر حظ چمکہِ، أسۍ حظ ٲسۍ گرٕ پٮ۪ٹھ، ییٚلہِ ژھاوُل پوٚت لۄکُٹ، تَمہِ وقتہٕ چھِ اَسہِ نیت کٔرمٕژ، أسۍ اَنون محمد رسولس کَرو دعوت۔ وۄنۍ نہ حظ گٔژھۍزیو بَتہٕ کھٮ۪نَے، یہِ حظ سنبھالو أسۍ پانَے۔ یِہُنٛد جنازٕ حظ پٔرِو پَتہٕ، لیکِن بَتہٕ کھٮ۪نَے نہ حظ گٔژھۍزیو، دعوت کھٮ۪نَے نہ حظ گٔژھۍزیو کینٛہہ۔ اَمہِ پَتہٕ چھِس وَنان رسول اللہ صلی اللہ علیہ وسلم، پردٕ چھُ تھوٚد یِوان تُلنہٕ، دَپان چھُکھ حُکُم یِمَن کٕمَن بَچَن، دَپان چھُکھ، اے بَچو، تُہۍ چھِو تٔمۍ سُنٛد واسطہٕ، ییٚمۍ بہٕ حق پیغمبر بَنٲیِتھ سوٗزُکھ، تُہۍ چھِو میانہِ مصطفیٰ ہُنٛد واسطہٕ، تُہۍ چھِو میانہِ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسنہٕ واسطہٕ، کھڑا گٔژھِو، کھڑا گٔژھِو۔ دَپان بَچہِ گٔے یکدم کھڑا، بَچہِ گٔے یکدم کھڑا۔ اَمہِ پَتہٕ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم، دَپان چھُ، تُہۍ چھُو پَے یِم بَچہِ کیٛازِ گٔے زِندٕ؟ یِمنٕے وَنان، أمِس مٲلِس تہٕ ماجہِ۔ ییٚلہِ بَچہِ گٔے کھڑا، دوٚپنَکھ، قسم چھُ تٔمۍ سُنٛد، ییٚمِس قبضس منٛز کٔمۍ سُنٛد جان، محمد رسول، اللہ تعالیٰ سُنٛد واسطہٕ چھُ یِم پٲدٕ کٔرِو، بیٚیہِ چھُ میانہِ مصطفیٰ ہُنٛد واسطہٕ، کھڑا گٔژھِو۔ ییٚلہِ کھڑا چھُ گژھان، ییٚلہِ کھڑا چھُ گژھان، دَپان چھُکھ، تۄہہِ چھُوا پتہ یِم کیٛازِ گٔے کھڑا، یِم کیٛازِ گٔے زِندٕ؟ دَپان چھُس، نہ رسول، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ آسِوٕ ساروٕے زیادٕ معلوٗم۔ دوٚپنَکھ، یِم کٔرۍ نہٕ مےٚ کھڑا کینٛہہ، یِم کٔرۍ نہٕ مےٚ زِندٕ کینٛہہ، بلکہِ کٔمۍ کٔرۍ زِندٕ یِم؟ اللہ تعالیٰ ہن۔ کٔرِن کیٛازِ زِندٕ؟ دوٚپنَس، یِم کٔرِن اَوَے زِندٕ، تِکیٛازِ یۄس تُہٕنٛز محبت مےٚ سۭتۍ چھِ، یۄس محبت تُہٕنٛز کٔمِس سۭتۍ چھِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ محبت بنیو سبب، سُہ محبت بنیو سبب، اَوَے گٔے یِم کھڑا۔ اور حدیثن منٛز چھِ روایت ذکر، دَپان تِہٕنٛز عمر کوٚت تام گُزرے؟ دَپان 60 ؤری اَپور، 60 ؤری اَپور گُزٲر تِمو پنٕنۍ زندگی۔ گوٚو، یہِ کوٗتاہ عشق و محبت اوس، اور یتھ عشق و محبتس منٛز کیٛاہ چھُ یِوان لبنہٕ کہِ مردٕ چھِ گژھان زِندٕ۔ اَوَے ووت مےٚ پتھ کُن بیان کران، یِم تمام انبیاہن معجزٕ ٲسۍ، تِم کس ٲسۍ تنہا؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔